فاروق عبداللہ کون گۄڈنیتھٕے پاور حظ کشیر لوٗکھ چھِ وٕنکیٚنس گٔمٕتۍ سٲری پریشان حظ ییٚمہِ ساتہٕ تِمن ووٹ آسہِ ضوٚرتھ تمہِ ساتہٕ چھِ گرٕ پتہٕ گرٕ گژھان گلی پتہٕ گلی گژھان کوچہِ پتہٕ کوچہِ گژھان وٕنکیٚنس وٕچھِو کۭتیاہ سانہِ ماجہِ بیٚنہِ سٲنۍ بٲے وٕنکیٚنس وٕچھِو کۭتیاہ سفر چھِ تُلان یہِ اوس ماہِ رمضان رٮ۪تھ اوس اَسہِ چھُنہٕ اِفطارس تام پاور آسان کِہیٖنۍ اَسہِ چھُنہٕ سحرس تام آسان پاور کِہیٖنۍ یہِ چھِ شیم ییٚتہِ کِس ڈِپاٹمنٹس خٲطرٕ یہِ چھِ شیم ییٚتہِ کِس گورمنٹس خٲطرٕ یہِ چھِ شیم یِمن بی جے پی والٮ۪ن یہِ چھُ تُہۍ یوت یہِ اوٚوَر آل پرٛابلِم اَسہِ سوپرس نہ سا